ییٚتہِ تُلن یِم مزٕ۔ یار دوس، رشتہٕ دار، ہمساے دپن، خاندر اوسا کِنہٕ کتھٕ؟ مگر جواب چھُ کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس دیُن کُنسٕے زٔنِس در دربارِ حضرت اللہ۔ اگر تتہِ پھسیو انسان، بچٲیِتھ ہیٚکہِ سا کانٛہہ؟ مولوی صٲب بچایہِ سا؟ پیٖر صٲب بچایا؟ بچایا؟ رشتہٕ دار بچایا؟ یُس تہِ مشور دی، سُہ تول سُہ مشور۔ کتھ پٮ۪ٹھ تولکھ؟ بقول مولوی صٲب، عالمن، پیرن، فقیرن یا امیرن کوٚر کلام۔ عالمن، پیرن، فقیرن یا امیرن کوٚر کلام۔ تول بر قرآن و سنت، تی چھُ معیار صحیح۔ تول بر قرآن و سنت، تی چھُ معیار صحیح۔ یِہُنٛد مشور ٲسۍ رلاوان۔ اگر رلان آسہِ اسلامس سۭتۍ، چشمِ ما روشن، دِلِ ما شاد۔ اگر یِم غٲر شرعی مشور دِن، سُہ مٲنۍ زِ نہٕ۔ رۄبس کھوٗژۍ زِ۔ کیازِ؟ نہ چھُے ژےٚ مےٚ نِش جواب دیُن، نہ چھُ مےٚ ژےٚ نِش جواب دیُن۔ اسہِ سارنٕے چھُ جواب دیُن در دربارِ حضرت اللہ۔ آمین۔ یۄس یہِ نکاحٕچ مجلس چھِ، یہِ چھِ شرعی ضروٗرت، یہِ چھِ سمٲجی ضروٗرت، یہِ چھِ اخلٲقی ضروٗرت اور یہِ چھِ کردارٕچ ضروٗرت۔ ییٚلہِ أسۍ کتھ کرو شرعی نقطۂ نگاہ، محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان مسند احمد کہِ حوالہٕ، اذا تزوج العبد، ییٚمِس تہِ بندے خدایس نکاح کرنٕچ سعادت چھِ میلان۔ وٕنکیٚنس چھُ سون گوٚبُر نکاح کِس رشتس اندر گنڈنہٕ یِوان، سٲنۍ بچی نکاح کِس رشتس اندر گنڈنہٕ یِوان۔ فرمووُکھ، فقد استکمل نصف الدین، نکاح کرنہٕ سۭتۍ چھُ نصف دین مکمل گژھان۔ دین یُس اسہِ رب العالمینن ساروی کھۄتہٕ عظیم سرمایہِ چھُ عطا کوٚرمُت، امہِ دینٕچ تکمیل چھِ گژھان ییٚمہِ ساتہٕ نکاح کِس رشتس اندر چھُ بچہٕ تہٕ بچی گنڈنہٕ یِوان۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یا معشر الشباب، اے امت کیو جوانو، من استطاع منکم الباءة، یِمن تۄہہِ منٛز اللہ تعالیٰ ہن چھِ استطاعت دیُتمُت، طاقت دیُتمُت، پوٹنشل دیُتمُت۔ یُس یہِ لفظ باء چھُ، یہِ چھُ دۄن چیٖزن پٮ۪ٹھ کران دلالت۔ أمِس گرٕ بٲژ سٕنٛدۍ حقوٗق چھِ آسان دۄیہِ قٕسمٕکۍ۔ اکھ چھِ آسان فزیکل رائٹس، بیٚیہِ چھِ آسان اکنامکل رائٹس۔ ییٚمِس گوٚبرس، ییٚمِس لڑکس دۄشوے حقوٗق فلفل کرنُک پوٹنشل چھُ آسان، طاقت چھُ آسان، تٔمِس آو حُکم کرنہٕ، فلیتزوج، ژٕ ہسا کٔرۍ زِ نکاح۔ ییٚلہِ ژےٚ اللہ تعالیٰ ہن مہر ادا کرنُک طاقت چھُے دیُتمُت، ییٚلہِ ژےٚ اللہ تعالیٰ ہن جسمٲنی حقوٗق نکھٕ والنُک طاقت چھُے دیُتمُت، ژٕ کٔرۍ زِ نکاح۔ کیٛاہ کرِ؟ امہِ سۭتۍ کیٛاہ میلی ژےٚ؟ ڈاوری نہٕ، داج نہٕ، دہیج نہٕ، رسم نہٕ، رواج نہٕ، اسراف نہٕ، تبذیر نہٕ، غیر شرعی حرکات تہٕ اعمال نہٕ، فضول خرچی نہٕ، گٮ۪وُن نہٕ۔ تیٚلہِ ییٚلہِ ژٕ نکاح کرکھ، ژےٚ کیٛاہ میلے امہِ سۭتۍ؟ فَإِنَّهُ أَغَضُّ لِلْبَصَرِ۔ نکاح کرنہٕ سۭتۍ چھِ گوٚبرن تہٕ بچین ہٕنٛز چشمہٕ جُکان، نظرٕ چھِ جُکان۔ رسول اکرم صلی اللہ علیہ وسلمو فرمو، بلکہ چھُ عربی قول تہِ، یِتھ پٲٹھۍ حدیثس منٛز چھُ، العینیان تزنیان، یِم أچھ تہِ چھِ گۄناہ کران، بدکٲری کران۔ اگر تُہۍ یژھان چھِو سانہِ أچھ گژھِ روزنہِ محفوٗظ، تیٚلہِ کیٛاہ چھُ کرُن؟ نکاح۔ تیٚلہِ کیٛاہ چھُ کرُن؟ نکاح۔ فرمووُکھ، امہِ سۭتۍ ہسا چھِ نظر جُکان، یُتُے یوت نہٕ کینٛہہ۔ وَأَحْصَنُ لِلْفَرْجِ، بیٚیہِ چھِ شرم گاہس کران حفاظت ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ عرض آو کرنہٕ، کمہِ وجہ گژھن اکثر لوٗکھ جہنم رسید؟ رۄبہ، یتھ جماعتس دِ جہنم نِش نجات، سانٮ۪ن والدینن دِ نجات، آمین۔ تتہِ آو وننہٕ، زٕ تان، زٕ اعضا، زٕ باڈی پارٹ بنن سبب اکثر لُکن جہنم رسید گژھنُک۔ الفم والفرج۔ الفم، اکھ زٮ۪و، بیٚیہِ دۄن فخذن درمیان یُس چیٖز چھُ، دۄن رانن درمیان، یتھ أسۍ ونان چھِ شرمگاہ، یتھ أسۍ ونان چھِ۔ اکثر لوٗکھ گژھن جہنمس، نہ آسہِ تِمن زیٚوِ پٮ۪ٹھ کنٹرول، نہ آسہِ تِمن شرمگاہس پٮ۪ٹھ کنٹرول۔ اگر یژھان چھُو میون شرمگاہ گوٚژھ روزُن حفاظتس اندر، میانہِ أچھ گژھِ روزُن حفاظتس اندر، تیٚلہِ کیٛاہ چھُ کرُن؟ نکاح۔ تیٚلہِ کیٛاہ چھُ کرُن؟ نکاح۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، من یضمن لی، یُس مےٚ تۄہہِ منٛز دی ضمانت، یُس مےٚ تۄہہِ منٛز دی، کیٛاہ دی ضمانت؟ زٕ اعضا تھاوکھ بہٕ کنٹرولس منٛز، زٕ تان تھاوکھ بہٕ ضبطس منٛز۔ من یضمن لی ما بین لحییہ وما بین رجلیہ، یُس مےٚ تۄہہِ منٛز ضمانت دی، یُس دۄن وُٹھن درمیان چھِ تان، تتھ کیٛاہ چھِ ونان؟ زٮ۪و۔ اکھ ونہِ بہٕ تھاوٕ زٮ۪و کنٹرولس منٛز، بیٚیہِ دپہِ دۄن فخذن درمیان یُس چیٖز چھُ سُہ تھاون بہٕ کنٹرولس منٛز۔ بہٕ کیٛاہ دِمس یورٕ؟ اضمن لہ الجنہ، تٔمِس دی یورٕ جنتٕچ ضمانت۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ شرمگاہس کر چھِ گژھان حفاظت؟ أچھن کر چھُ گژھان غض بصر؟ ییٚلہِ نکاح کرو۔ ییٚلہِ کیٛاہ کرو؟ نکاح۔ کٔژ فٲیدٕ گٔے؟ زٕ۔ وۄنۍ کھولو أسۍ سورہ نور۔ کیٛاہ کھولو؟ سورہ نور۔ رب فرماوان، وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ، بیٚیہِ یِم تۄہہِ منٛز بے نکاح چھِ، بیٚیہِ یِم تۄہہِ منٛز ایامہ، یِم انہٲرۍ چھا، یِمن کُنہِ وجہ طلاق چھا گوٚمُت، یِمن کُنہِ وجہ جوڑٕ گُزریومُت چھا، اتھ منٛز یِن سٲری۔ ییٚلہِ تُہۍ میٲنۍ گوٚبرِ پٔرِو، لڑایہِ بغٲر، جھگڑٕ بغٲر، فتنہٕ بغٲر، فساد بغٲر، سورہ نورس منٛز چھُ آمُت وننہٕ، یِم بے نکاح چھِ، چاہے تِم انہٲرۍ لڑکہٕ چھِ یا لڑکی چھِ، چاہے کٲنٛسہِ خاندار چھُ گُزریومُت یا خاندارِنۍ چھُ گُزریمُت، چاہے کٲنٛسہِ طلاق چھُ دِنہٕ آمُت یا خلع چھُ ہٮ۪نہٕ آمُت، یِم تہِ بے نکاح چھِو، تِم کٔرۍزیو نکاح۔ کیٛاہ کٔرِو؟ نکاح۔ گوٚو اکھ۔ دوٚیِم، والصالحین من عبادکم و امائکم۔ یِم گٔے آزاد مرد تہٕ زنہِ، یِم کٔرۍزیو نکاح۔ مگر یِم سرمایہ دار، یِم خۄجہِ، یِم جاہ و حشمت تھاون وٲلۍ، یِمن رب العالمینن نوکر دِتمٕتۍ، یِمن رب العالمینن نوکرانہِ دِژمٕژ، یِمن رب العالمینن خادم دِتمٕتۍ، یِمن رب العالمینن خادمہ دِژمٕژ۔ عربُک معاشرٕ اوس غلام تہِ تھاوان، کنیز تہِ تھاوان۔ یِمن وننہٕ آو، یِم تُہۍ غلام چھِ صالح، یِم تُہۍ کنیز چھِ صالح، اگر یِمن تہِ تُہۍ محسوٗس کٔرِو، یِمن تہِ چھِ نکاحٕچ ضروٗرت، یِمن تہِ کٔرۍزیو نکاح، یِمن تہِ کٔرۍزیو۔ کٔژ چیٖز گٔے؟ زٕ چیٖز آیت کٔرۍ۔ اکھ گوٚو یِم آزاد مرد تہٕ زنہِ، تِم تہِ کٔرۍزیو نکاح۔ بیٚیہِ یِم خۄجن چھِو غلام تہٕ کنیز، تِمن تہِ کٔرۍزیو نکاح۔ وۄنۍ دپہِ کانٛہہ، بہٕ حض چھُس غریٖب۔ کیٛاہ چھُس؟ غریٖب۔ وٕچھ رۄب کیٛاہ چھُ فرماوان۔ دپان، ان یکونوا فقراء یغنہم اللہ من فضلہ۔ ییٚتہِ نسا تُہۍ یہِ أنِو اورٕ ٹھوٚر، دٔپِو، أسۍ چھِ غریٖب۔ ییٚمِس مہرُک طاقت گوٚو، یُس گرٕ بٲژس ہیٚکہِ شیلٹر دِتھ، یُس گرٕ بٲژس ہیٚکہِ پلو پۄشاک دِتھ، ضروٗری چھُنہٕ یہِ گژھِ دۄہے دۄہے ماز رَنُن، ضروٗری چھُنہٕ یہِ گژھِ ساسُک گز اَنُن۔ یُس تہِ نارمل لایف بسر کرنہٕ خٲطرٕ چھُ پنُن پان لبان کیپیبل، سُہ کٔرۍزیو نکاح۔ ییٚلہِ وۄنۍ تُہۍ نکاح کٔرِو، اَمہِ سۭتۍ کیٛاہ میلِوٕ؟ ہو تہِ بوٗز اَسہِ۔ اکھ گژھِ نصف دیٖن مکمل، بیٚیہِ گژھِ غض بصر، بیٚیہِ گژھِ حفاظت شرمگاہ۔ سورہ نور کِس آیس منٛز چھُ وننہٕ یِوان، ان یکونوا فقراء یغنہم اللہ من فضلہ۔ نکاح سۭتۍ میلِوٕ بیٛاکھ چیٖز۔ اگر تُہۍ غریٖب ٲسِو، نکاحس چھُ رۄبن وعدٕ کوٚرمُت، ییٚلہِ تُہۍ گرٕ بٲژ أنِہُن گرٕ، تُہنٛز غریٖبی ژٔلرایہِ ذاتِ پاکہِ حضرت اللہ۔ غربت ژلہِ ییٚلہِ تُہۍ نکاح کٔرِو۔ نیت گژھِ آسٕنۍ، مےٚ گوٚژھ عظمتِ کردار کرُن عطا پروردگار، مےٚ گوٚژھ اخلاقٕچ برتری کرُن عطا پروردگار۔ نکاح سۭتۍ چھُ غربت ژلان، نکاح سۭتۍ چھُ حیاہس گژھان عظمت عطا، نکاح سۭتۍ چھِ شرمدٲری گژھان عظمت عطا، نکاح سۭتۍ چھِ کردارس گژھان بلندی عطا۔ لہذا کٔرۍزیو نکاح، لہذا کٔرۍزیو نکاح۔ مگر کِتھ پٲٹھۍ کٔرِو نکاح؟ تی چھُ خطبہ نکاح، تی چھُ خطبہ۔ لڑٲے نہٕ، جھگڑٕ نہٕ، فتنہٕ نہٕ۔ وٕچھ کیٛاہ ونان رۄب، دپان، یا ایھا الذین آمنوا۔ کورِ مٲلۍ تہِ چھُ مُسلمان، گوٚبرٕ مٲلۍ تہِ چھُ مُسلمان۔ پٔرِو الحمدللہ۔ مُسلمان آسُن چھُنہٕ لۄکُٹ انعام، یہِ چھَنہٕ لۄکٕٹ عظمت۔ ییٚلہِ مسند احمد أسۍ پرو، پرُن گژھِ۔ یتھ اُمتس روو پرُن۔ یہِ اُمت چھِ صرف کران بحث، یہِ اُمت چھِ صرف فیس بُکس پٮ۪ٹھ کران کرٹِسزم پانہٕ ؤنۍ، یہِ چھِ ٹیٖز کران پانہٕ ؤنۍ۔ تِم چیٖز گژھن نہٕ کرٕنۍ گوٚبرۍ میٲنۍ۔ تِمن چیٖزن چھنہٕ شرعی طور گُنجٲیش۔ أکِس اکھ گژھِ نہٕ بے عزتی کرٕنۍ، أکِس اکھ گژھِ نہٕ ٹیٖز کرُن، أکِس اکھ گژھِ نہٕ کُنہِ قٕسمُک تحقیٖر کرُن۔ اتھ چھُنہٕ اجازت۔ پرُن چھُ۔ ییٚلہِ مسند احمدُک حدیث تُہۍ پٔرِو، راوی چھُ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، فرماوان، ان اللہ یؤتی الدنیا من احب ومن لم یحب۔ یہِ دُنیا چھُ دِوان تِمن تہِ پروردگار، یِمن ٹوٹھ تھاوان، یِمن نہٕ ٹوٹھ تھاوان، تِمن تہِ چھُ دُنیا دِوان پروردگار۔ پروردگار، دُنیاہس منٛز تہِ تھٲوزِ نہٕ پانس بغٲر کٲنٛسہِ ہُنٛد محتاج۔ یتھ جماعتس کٔرزِ پننے ڈیرٕ سیٖری۔ سانٮ۪ن بے روزگار گوٚبرن کر رُت روزگار عطا۔ سٲنِس فصلس کر برکت، سٲنِس دولتس کر برکت، سٲنِس حلالس کر برکت۔ آمین یا رب العالمین۔ دُنیا چھُ دِوان رۄب تِمن تہِ یِمن ٹوٹھ چھُ تھاوان، یِمن نہٕ ٹوٹھ چھُ تھاوان تِمن تہِ چھُ دِوان دُنیا۔ مگر وَإِنَّ اللَّهَ يُؤْتِي الدِّينَ إِلَّا لِمَنْ أَحَبَّ۔ مگر دیٖن چھُ دِوان تٔمِس ییٚمِس پزے چھُ ٹوٹھ تھاوان، ذاتِ پاکہِ حضرتِ۔ یُس یہِ اسلام چھُ رۄبن اَسہِ دیُتمُت، یُس یہِ ایمان رۄبن اَسہِ دیُتمُت چھُ، یہِ چھِ بٔڑ دولت۔ پتہٕ زن آسو أسۍ خام مکانس منٛز بسان، مگر اسہِ مقابل چھُنہٕ کٕہٕنۍ سرمایہ دار، کیازِ أسۍ چھِ صُبحن تہٕ شامن پران ترٛیٚیہِ ترٛیٚیہِ لٹہِ۔ کٔژِ کٔژِ لٹہِ؟ پرُن گژھِ۔ ذِکِر چھِوا کران؟ اکھ غلط فہمی ٲس اہل حدیثن متعلق یا اہل الحدیث، اصل لفظ چھُ اہل الحدیث۔ وۄنۍ چھِ أسۍ کٲشِر، اسہِ چھُ ژلان نیٖرِتھ اہل حدیث۔ اصلی پروننسیشن چھِ اہل الحدیث۔ کیٛاہ چھِ؟ سٲری مُسلمان چھِ سانہِ کلٕکۍ تاج، مگر أکِس اکھ متعلق چھِ أسۍ غلط فہمی پھٔہلاوان۔ اکھ غلط فہمی ٲس اہل الحدیثن متعلق، یِم چھِنہٕ ذِکِر کران۔ کیٛاہ چھِنہٕ کران؟ اکھ غلط فہمی ٲس یہِ تہِ، یِم چھِنہٕ ذِکِر کران۔ مگر اہل الحدیثن ہُنٛد منہج چھُ، أسۍ چھِ ونان ذِکِر کرن وولُے چھُ زِندٕ، ذِکِر نہ کرن وول کوٚر مردٕ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری شریفس منٛز چھُ کتاب الدعوات، کیٛاہ چھِ؟ تتہِ چھُ وننہٕ آمُت، مثل الذي يذكر ربه والذي لا يذكر مثل الحي والميت۔ مثال چھو ذِکِر کرن والٮ۪ن ہٕنٛز، بیٚیہِ ذِکِر نہ کرن والٮ۪ن ہٕنٛز، زِندن تہٕ مردن ہٕنٛز، زِندن تہٕ۔ ذِکِر کرن وول چھُ زِندٕ، ذِکِر نہ کرن وول کیٛاہ چھُ؟ توے ووٚن شیخ نور الدین، سٲری پٔرِو رحمت اللہ، یُس تۄہہِ ہمسایگی منٛزٕے چھُ، کیٛاہ ووٚنُن؟ دوٚپُن، ذِکرِ حق کر تو زٮ۪و دِتھ تالس، دٮ۪و یی رازٕ ہٕنٛز زالس منٛز۔ اگر تار چھے ضروٗرت، اگر کامیٲبی چھے ضروٗرت، تیٚلہِ چھے کرٕنۍ کیٛاہ؟ مگر کِتھ پٲٹھۍ کرکھ؟ یہِ چھُ شیخ نور الدین ونان، سٲری پٔرِو رحمت اللہ۔ یورٕ گژھِ نہٕ پیوٚن ونُن، پانے گژھِ پرُن، یِم چھِ بُزرگ۔ ذِکرِ حق کر تو زٮ۪و دِتھ تالس۔ تُہۍ دِیِو زٮ۪و تالس، پتہٕ پھوریا زورٕ؟ پھوریا؟ شیخ نور الدین کیٛاہ ونان؟ ہتا ذِکِر اکھ کٔرۍ زِ نٮ۪مازِ پتہٕ، مگر چٲنۍ ذِکِر گژھِ نہٕ بیٚیِس خلل کرٕنۍ، بیٚیِس خلل کرٕنۍ۔ بس یی چھُ سون منہج، یہِ شیخ نور الدین سُنٛد منہج چھُ۔ سٲری پٔرِو رحمت اللہ علیہ۔ پتہٕ ووٚنُن، دِل چھے گاڈ تَے ہۄکھِ مو تھاوُن، ذِکرِ ہُنٛد پونۍ دِس لسیو توے۔ یٔڑ دیُت اَسہِ چاے، بتہٕ، باقٕے باقٕے چیٖز، مگر روحس تہِ چھُنہ غذا۔ روحس کیٛاہ غذا چھُ؟ دِل چھے گاڈ تَے ہۄکھِ مو تھاوُن، ذِکرِ ہُنٛد پونۍ دِس لسیو توے۔ ذِکرِ منٛز چھے بٔڑ ذِکِر۔ نٮ۪ماز چھے زٔمیٖنس پھل زن ووُن، ادبٕچ نٮ۪نٛدٕ کرُس تہٕ کھسیو توے۔ یہِ چھِ ایمان والٮ۪ن رۄب ونان، دپان چھُکھ، تُہۍ چھِو دۄشوے مُسلمان با ایمان۔ کُس کُس؟ کورِ مول تہِ تہٕ وۄنۍ ییٚلہِ نکاح کٔرِو، کِتھ پٲٹھۍ کٔرِو؟ اتقوا اللہ۔ ہے کھوٗژۍزیو ہسا کٔمِس؟ مولوی صٲبس نہٕ، رشتہٕ دارس نہٕ، ہمسایس نہٕ، یارن دوستن نہٕ۔ تِم وننیو اکھ مشور تہٕ بیاکھ مشور۔ امہِ ساتہٕ چھِ سٲری یِوان، دپان، نسا وۄنۍ چھِ کُنی کوٗر، گٮ۪ون وول تہِ گژھِ آسُن۔ نوٚو فیشن چھُ، گٮ۪ون واجِنۍ تہِ گژھِ آسٕنۍ۔ کیٛاہ گژھِ آسٕنۍ؟ گٮ۪ون وول، بیٚیہِ کیٛاہ گژھِ آسٕنۍ؟ بیٚیہِ گژھِ کیک تہِ گژھِ ژٹنہٕ یُن۔ بیٚیہِ کیٛاہ گژھِ کرنہٕ یُن؟ بیٚیہِ گژھِ ڈیک تہِ آسُن، بیٚیہِ گژھِ مٲنٛزراتہ تہِ آسٕنۍ، بیٚیہِ گژھِ زوٗل تہِ آسُن۔ چھُنہ زوٗل سٲرسٕے کران أسۍ؟ زوٗل تہِ گژھِ آسُن۔ بیٚیہِ کیٛاہ گژھِ آسُن؟ اسراف تہِ گژھِ آسُن، تبذیر تہِ گژھِ آسُن۔ نسا، یہِ چھُ اکھ دۄہ آسان۔ تۄہہِ مولوی صٲب چھِو آسان نیرو ماینڈڈ۔ کیٛاہ چھِو آسان؟ تۄہہِ مولوی صٲبن چھِ آسان لِمِٹِڈ سونٛچ۔ تۄہہِ مولوی صٲبن چھُنہٕ ایکسپوجر آسان۔ یہِ ہسا چھُ اکھ دۄہ آسان۔ مےٚ ؤنۍ تو، زہر اگر چھٹانگ آسہِ، سُہ تہِ چھُ زہر۔ اگر کوینٹل آسہِ، اگر زہر کھٮ۪مو کوینٹل، سُہ تہِ چھُ زہر۔ اگر زہر کھٮ۪مو چھٹانگ، چھٹانگ تہِ مارِ، کوینٹل تہِ مارِ۔ غلطی لۄکٕٹ ٲسۍتن یا غٲر شرعی عمل لۄکٕٹ ٲسۍتن یا بٔڑ ٲسۍتن۔ اسلامن دوٚپ، اگر نکاح چھُو بناوُن برکت وول، بہٕ ما چھُس پنٕنۍ کتھ ونان، ییٚتھس بہٕ پنٕنۍ کتھ ونہٕ، تُہۍ مٲنۍزیو نہٕ سۄ کینٛہہ، نہ چھُو تۄہہِ مانٕنۍ سۄ۔ اسہِ چھُ ونان، مشور دِوان محمد رسول اللہ صلی اللہ علیہ۔ سٲری گژھن وُٹھ کۄمبلاوٕنۍ ییٚلہِ نامہِ پاک آسہِ یِوان، محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، خیر النکاح برکہ۔ زٕ لفظ، بہترین نکاح، برکت وول نکاح۔ یہِ کُس فرماوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُس حظ نکاح؟ یتھ منٛز ونوُن آسہِ، یتھ منٛز اسراف آسہِ، یتھ منٛز تبذیر آسہِ، یتھ منٛز ویسٹرن کلچر آسہِ، یتھ منٛز یورپن کلچر آسہِ، یتھ منٛز مرد و زنن ہُنٛد اختلاط آسہِ، سُہ یا؟ خیر النکاح برکہ۔ بہترین نکاح، برکت وول نکاح۔ کُس؟ ایسرہ مؤنہ، یتھ منٛز کم خرچہ آسہِ۔ کیٛاہ آسہِ؟ کیٛاہ آسہِ؟ یتھ منٛز سادگی آسہِ، یتھ منٛز کم خرچہ آسہِ۔ از یُس نکاح کٔرِتھ فوراً چھُ بگاڑ گژھان، 6 رٮ۪تن تہِ چھُنہٕ رشتہٕ روزان۔ روزان چھا؟ وُہری چھُ گژھان طلاق، وُہری چھُ پٮ۪وان فساد، 6 رٮ۪تن منٛز چھُ پٮ۪وان فساد۔ کیٛازِ؟ اسہِ چھُ نکاح وِزِ آسان کوٚرمُت ناراض پروردگار۔ اسہِ چھُنہٕ تمہِ ساتہٕ آسان شریعتس کٲم ہیٚژمٕژ۔ أسۍ چھِ تمہِ ساتہٕ ونان اسلامس، شریعتس، دپان چھِس، ژٕ نیر سانہِ گرِ نٮ۪بر۔ اتھ منٛز چھُ اسہِ اتحاد، ییٚلہِ اسہِ نکاح چھُ آسان، اتھ منٛز چھُ اسہِ اتحاد۔ حنفین، اہل الحدیثن، مالکین، شافعین، حنبلین، سارنٕے چھُ اتحاد۔ ییٚلہِ اسہِ نکاح چھُ آسان، فضول خرچی منٛز چھِ أسۍ سٲری ہِوی۔ امہِ ساتہٕ چھُنہٕ کنٹرول کران نہ حنفی بویی، نہ اہل الحدیث بویی۔ اسہِ چھِ لڑٲے صرف مسجد منٛز۔ نہ سا بہٕ رلاوے نہٕ کھۄر۔ کھۄر رلاونس پٮ۪ٹھ گژھِ لڑٲے ژُوٕنۍ، مسجدن منٛز گژھِ لڑٲے ژُوٕنۍ۔ ییٚلہِ رِستہٕ آسہِ بۄن کُن والُن، اتحاد گژھِ کرُن۔ ییٚلہِ کباب آسہِ کھیوٚن، تمہِ ساتہٕ گژھِ اتحاد کرُن۔ ییٚلہِ مٲنٛزرات آسہِ مناوٕنۍ، تمہِ ساتہٕ گژھِ اتحاد کرُن۔ یہِ گژھِ اختلاف کرُن مسجد منٛزٕے یوت، تتے یوت گژھن لڑایہِ ژُونہِ۔ یی گوٚو یتھ قومس۔ اسلام اپناونس پٮ۪ٹھ ژُو قومن لڑٲے، بدعت عملاونس پٮ۪ٹھ کوٚر قومن اتحاد۔ ییٚلہِ قومس آسہِ بدعاتن پٮ۪ٹھ، خرافاتن پٮ۪ٹھ اتحاد، اسلامس منٛز آسہِ اختلاف، قوم گژھیا کامیاب؟ گژھیا کامیاب؟ یی گوٚو اسہِ، یی گوٚو۔ رب دپان، اتقوا اللہ حق تقاتہ۔ مہ مان غٲرن ہُنٛد مشور، مہ مان ہمساین ہُنٛد مشور۔ یُس تہِ مشور دی، سُہ تول سُہ مشور۔ کتھ پٮ۪ٹھ تولکھ؟ بقول مولوی صٲب، عالمن، پیرن، فقیرن یا امیرن کوٚر کلام۔ یُس تہِ ژےٚ مشور دی، عالمن، پیرن، فقیرن یا امیرن کِنۍ کوٚر کلام۔ تول بر قرآن و سنت، تی چھُ معیار صحیح۔ تول بر قرآن و سنت، تی چھُ معیار صحیح۔ یِہُنٛد مشورٕ ٲسۍ رلاوان۔ اگر رلان آسہِ اسلامس سۭتۍ، چشمہِ ما روشن، دِلہِ ما شاد۔ اگر یِم غٲر شرعی مشورٕ دِن، سُہ مٲنۍ زِ نہٕ۔ رۄبس کھوٗژۍ زِ۔ کیازِ؟ نہ چھُے ژےٚ مےٚ نِش جواب دیُن، نہ چھُ مےٚ ژےٚ نِش جواب دیُن۔ اسہِ سارنٕے چھُ جواب دیُن در دربارِ حضرت اللہ۔ رۄب دپان خطبہ نکاح کِس گۄڈنِکِس آیس منٛز، "ولا تموتن الا وانتم مسلمون"۔ مہ مر، مگر مرُن چھُے۔ اتھ چھِ ونان اثبات تہٕ نفی۔ کیٛاہ چھِس ونان؟ اثبات تہٕ نفی۔ مہ مر، الا، مگر مرُن چھُے، وانتم مسلمون۔ ییٚلہِ ژٕ مرکھ، ژٕ گوٚژھکھ آسُن تمہِ ساتہٕ وفادار۔ کٲشُر ترجمہٕ کرو، ژٕ گوٚژھکھ تمہِ ساتہٕ آسُن بُتھ دیُن لایق، یُتھ نہٕ تتہِ گژھِ انسان خجل خار۔ اللہ دِیِن تمہِ نِش نجات، یتھ جماعتس نجات۔ ییٚتہِ تُلن یِم مزٕ، یار دوس، رشتہٕ دار، ہمساے دپن خاندر اوسا کِنہٕ کتھٕ، مگر جواب چھُ کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس دیُن کُنسٕے زٔنِس در دربارِ حضرت اللہ۔ اگر تتہِ پھسیو انسان، بچٲیِتھ ہیٚکہِ سا کانٛہہ؟ مولوی صٲب بچایہِ سا؟ پیٖر صٲب بچایا؟ بچایا؟ رشتہٕ دار بچایا؟ کیٛاہ فرماوان رۄب؟ فَإِذَا جَاءَتِ الصَّاخَّةُ يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ وَأُمِّهِ وَأَبِيهِ وَصَاحِبَتِهِ وَبَنِيهِ لِكُلِّ امْرِئٍ مِّنْهُمْ يَوْمَئِذٍ شَأْنٌ يُغْنِيهِ۔ چھُنا ونان رۄب؟ چھُنا تُہۍ تہِ پران؟ کیٛاہ فرماوان رۄب؟ ہتا کنن زڑ بیہناون واجنہِ گٔڑی کھوژ۔ یہِ چھُے سُہ دۄہ، یوم یفر المرء من اخیہ، اکھ انسان ژلہِ بٲیِس نِش، و امہ و ابیہ، ماجہِ نِش تہٕ مٲلِس نِش، و صاحبتہ و بنیہ، گرٕ بٲژس نِش تہٕ اولادس نِش۔ لکل امرئ منہم یومئذ شأن یغنیہ، پرٛٮ۪تھ کٲنٛسہِ آسہِ پنٕنۍ فکر دامن گیٖر، کانٛہہ یی نہٕ کٲنٛسہِ بکار۔ گۄڈٕنِکِس آیس منٛز چھُ رۄب دپان، بٔچہِ زِ، غلط کٔرۍ زِ نہٕ۔ یِم تُلنے مزٕ، یِم ژلنے۔ چون نامۂ اعمال، میون نامۂ اعمال چھُ درج گژھان، حساب چھُ کُنسٕے زٔنِس دیُن رب العالمین سٕنٛدِ دربار۔ دوٚیمِس آیس منٛز چھُ رۄب دپان، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدۃ وخلق منہا زوجہا۔ انسانو، کھوٗژِو تٔمِس رۄبس، ییٚمۍ تُہۍ أکسٕے نفسس نِش چھِو پٲدٕ کٔرمٕتۍ، تٔمسٕے نِش کوٚرُن تسُنٛد جورٕ پٲدٕ، یِمنٕے دۄن نِش کٔرٕن مردن تہٕ مستوراتن ہٕنٛز ذُریت پٲدٕ۔ رۄب دپان، مول تہِ چھُو کُنُے، موج تہِ چھُو کُنی، تۄہہِ منٛز چھُنہٕ تھوٚد تہٕ بوٚڑ کٕہٕنۍ۔ کانٛہہ وٲنۍ چھا، کانٛہہ میٖر چھا، کانٛہہ ڈار چھا، کانٛہہ بٹ چھا، کانٛہہ شیخ چھا، کانٛہہ کرٛہُن چھا، کانٛہہ وۄدُل چھا، کانٛہہ سفید چھا، کانٛہہ اکنامکلی ساؤنڈ چھا، کانٛہہ اکنامکلی ڈاؤن چھا، کانٛہہ آفیسر چھا، کانٛہہ مزوٗر چھا، کانٛہہ زمیٖندار چھا، کانٛہہ تاجر چھا، تھوٚد تہٕ بوٚڑ چھُنہٕ کٕہٕنۍ۔ کیٛازِ؟ یا ایھا الناس انا خلقناکم من ذکر و انثی وجعلناکم شعوبا و قبائل لتعارفوا۔ یُس یہِ رۄبن چھُ قبیلہٕ بنوومُت، ذات بنوومُت، یہِ چھُ امہِ خٲطرٕ تاکہِ تُہۍ کٔرِو أکِس اکھ سُنٛد تعارُف حٲصِل۔ زٲژن پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ، رنگس پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ، مکانن پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ، مال و جایدادس پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ، یِمن خطۂ ارضن پٮ۪ٹھ گژھِ نہٕ فٲصلہٕ۔ رۄب دپان، اکوے چھُ ٹوٹھ رۄبس، ان اکرمکم عند اللہ اتقاکم۔ رۄبس نِش چھُ سُے پسندیدٕ یُس تۄہہِ منٛز متقی تہٕ پرہیزگار آسہِ۔ ییٚلہِ نکاح آسِوٕ کرُن، زٲژن وٕچھزیو نہٕ، رنگس وٕچھزیو نہٕ، مال و دولتس وٕچھزیو نہٕ، باغاتن وٕچھزیو نہٕ، دیٖنس وٕچھزیو۔ کتھ وٕچھِو؟ دیٖندار چھا؟ از چھا وٕچھان أسۍ دیٖنس؟ وٕچھان چھا؟ کانٛہہ چھا ونان، یہِ کوٗر چھا نماز پران، یہِ لڑکہٕ چھا نماز پران؟ اگر ریش آسٮ۪م تھوٚومُت، کیٛاہ چھِس ونان؟ اصل اوس لڑکہٕ، مگر یِہوٚے زیوٗٹھ چھُس ریش، یِہوٚے باسان چھُ یِہوٚے نہ وٲنٛسہِ آمُت زن، یِہوٚے بٕڑٕ باسان، بٕڑٕ۔ کوٗر ٲس اصل، مگر یِہوٚے درویشہ ہِش چھِ، سۄ چھَنہٕ روے ہاوان کٲنٛسے۔ کوٗر گژھِ آسٕنۍ سۄ، یۄس خاندارس حُکُم کرِ، کیٛاہ؟ اَن سا بایِک، از گژھو کوٚت؟ پہلگام، سۄنہٕ مرگ، دۄدٕ پتھر۔ نہ سا، لڑکہٕ گژھِ آسُن فیشنیبل۔ زینُن گوٚو پوٚز، بہٕ کرٕ نہٕ انکار۔ مکان اگر رُت آسہِ، لا باس فیہ۔ اگر شکل اصل آسہِ، لا بأس فیہ، اگر خاندان اصل آسہِ، لا بأس فیہ، مگر یِم چھِ ثانوی، سیکنڈری۔ پریارٹی کتھ چھِ؟ دیٖنس۔ دیٖنس کیازِ چھِ پریارٹی؟ تۄہہِ چھا کوٚرمُت غور زانٛہہ؟ دیٖنس چھِ امہِ موٗجوٗب پریارٹی، دیٖندارسٕے آسہِ پتہ گرٕ بٲژ سٕنٛدۍ حقوٗق چھِ کیٛاہ۔ دیٖندار آسہِ نہٕ پننہِ گرٕ واجنہِ ظُلُم کرن وول، تٔمۍ آسہِ نا حدیث پوٚرمُت۔ حدیثس منٛز فرموو رسول اللہ صلی اللہ علیہ وسلم، سنن ترمذی، ابن ماجہُک حدیث، فرموو، "خیرکم لأہلہ خیرکم لأہلہ"۔ تۄہہِ بٲرۍ پٲرۍ کیو منٛز، ناگمہِ کیو مسلمانو منٛز، ڈٔلۍ پٲرۍ کیو مسلمانو منٛز، ژرٛاڑٕ کیو مسلمانو منٛز، تۄہہِ ہُپرِ کیو مسلمانو منٛز کُس چھُ بہتر؟ خیرکم لأہلہ۔ تۄہہِ منٛز چھُ بہتر سُہ یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ، پننہِ گرٕ واجنہِ سۭتۍ رُت آسہِ۔ دۄیہِ لٹہِ، وأنا خیرکم لأہلی، بہٕ محمد صلی اللہ علیہ وسلم چھُس تۄہہِ ساروی منٛز پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت۔ اگر مردٕ سٕنٛز دیٖندٲری آسہِ چیک کرٕنۍ، یہِ کتہِ کٔرِو؟ گرٕ واجنہِ نِش۔ گرٕ واجِنۍ ییٚلہِ گوٲہی دِیہِ، یہِ چھُ مےٚ سۭتۍ رُت، تیٚلہِ چھُ گرٕ وول رُت، تیٚلہِ چھُ مرد رُت۔ اگر گرٕ واجنہِ دوٚپ، یہِ چھُ برونٛٹھمِس صفس آسان، پتہٕ چھُ یِوان گرٕ، اتہِ چھُ آسان چایہِ گوٚمُت نوٗن کم، اتہِ چھُ آسان بتس گوٚمُت اورٕ یورٕ، یہِ چھُ مےٚ لیٚکھ ژاران، یہِ چھُ مےٚ چوب دِوان۔ اسلام چھُ دپان، ادٕ چھُکھ برونٛٹھمِس صفس نماز پران، مگر اسلام کہِ نقطۂ نگاہ چھُکھ نہٕ صحیح، ایکسپٹیبل چھُکھ نہٕ پننہِ گرٕ واجنہِ سۭتۍ۔ کوٗتاہ رُت گژھٮ۪کھ آسُن، تتہِ چھُ ہٲیِتھ۔ ییٚلہِ مرد آو، ابن ماجہ کتاب النکاح، ما حق المرأة علی الزوج، مےٚ مردس ؤنِو، مےٚ کیٛاہ چھِ گرٕ واجنہِ ہٕنٛدۍ حقوٗق؟ مرد آو کٔمِس نِش؟ رسول اللہ صلی اللہ علیہ وسلمس۔ کیٛاہ ووٚنُن؟ مےٚ ؤنِو، مےٚ کیٛاہ چھِ پننٮ۪ن گرِکٮ۪ن ہٕنٛدۍ؟ از چھا آمُت کانٛہہ لڑکہٕ مولوی صٲبس نِش، مےٚ وَن تہٕ از، مےٚ چھُ خاندر کرُن، مےٚ کیٛاہ چھِ گرٕ واجنہِ ہٕنٛدۍ حقوٗق؟ از گژھِ یِہوٚے وٲجا پٲجا آسٕنۍ، بیٚیہِ گژھِ چینا وینا آسٕنۍ، بیٚیہِ گژھن 10 10 کوینٹلا، 5 5 کوینٹلا آسٕنۍ۔ حقوٗق ٲسۍتن پتہ یا؟ أسۍ چھِ چارواین ہٕنٛز زندگی بسر کران، أسۍ چھِ چوپاین ہٕنٛز زندگی بسر۔ مرد تہِ تِتھی، زنہِ تہِ تِژھے۔ یہِ چھُ مرد یِوان، مےٚ ہیٚچھناو، مےٚ کیٛاہ چھِ خاندارنہِ ہٕنٛدۍ حقوٗق۔ رسول اللہ صلی اللہ علیہ وسلم چھُس فرماوان، وَلہٕ بہٕ وَنَے ژور حقوٗق۔ کٔژ؟ یَتھ حدیثس منٛز۔ ژورے چھِنہٕ، مگر یَتھ حدیثس منٛز۔ گۄڈٕنیُک، اذا اطعمت فاطعمها۔ گۄڈٕنیُک حق، ییٚلہِ ژٕ کھٮ۪کھ، ییٚلہِ ژٕ تناول کرکھ، پانہٕ تہِ کھیٚیزِ، گرٕ واجِنۍ تہِ کھیٚیزٮ۪ن۔ یُس لُقمہٕ گرٕ واجنہِ ژٕ ٲسس منٛز ترٛایَکھ، سُہ لیکھی صدقس منٛز پروردگار۔ کتھ منٛز لیکھی؟ امیُک مطلب گوٚو، خاندار چھُ سُے اصل یُس خاندارنہِ پیار تہٕ محبت دی، لُقمہٕ ترٛایَس کتھ منٛز؟ میوٚنٛڈ حض کٲشِر پٲٹھۍ، لُقمہٕ تریا تۄہہِ فِکرِ؟ میوٚنٛڈ، اکھ میوٚنٛڈ کتھ منٛز ترٛایَس؟ اگر ییٚتہِ ترٛاوو، حالت روزِ نا ٹھیٖکھٕے کِنہٕ خرابٕے گژھن؟